अस्सलाम वालेकुम नाजरीन, गुलिस्तान न्यूज़ मज तुंद खैर मकदम तो बहुत तुंद मेज़बान साहिल अमीन। शाम 4:30 बजे तो तुम ये जानान ये प्रोग्रामस मज प्रेत दह मुख्तलिफ बेमारिन हवाले डॉक्टर साहिबन दावत दिवन तो तुम प्रोग्रामस मज फोन कॉल जरिए शिरकत करन तो यमन माहिर डॉक्टरन निश मुफीद मशवर हासिल करन। यथ पे रात ते प्रोग्रामस अंदर मौजूद सूरत हालस हवाले कोरोना वायरस वैक्सीन तो टेस्टिंग अमले हवाले कत कर तिथे पे सपद आज ते प्रोग्रामस मज जन मौजूद सूरत हाल पैद सपदमुत अत कोरोना वायरस दौरान वैक्सीन मुहिम तो टेस्टिंग अमल अथ पे सपद आज तत सन रोज तह सारे नाजरीन गुजारिश जी यदि तुम प्रोग्रामस मज शिरकत करने यचान तुम करो कॉल अस आज डॉक्टर फयाज अहमद भट्ट साहब यम जन GMC अनंतनागस मज पन फरज अंजाम दिवान डॉक्टर फयाज साहब प्रोग्रामस मज तुहद सठई खैर मकदम। अमि ब्रो लूख कर प्रोग्रामस मज शिरकत तिमन क्या तुम पृछुन मोन रोज मख्तसर सवाल उस मौजूद सूरत हाल कोरोना वायरस ब्रो कुन इन पत टेस्टिंग अमल तो अमि पत वैक्सीन मुहिम अगर वैक्सीनस हवाले कत करो कई खबर यम जन सोशल मीडिया पे मकबूल सब्ज हालांकि तिम आज अफवाह माहिरों तरफ वन आव इन खबरन मज कह हकीकत मगर तिम खबर ब्रो कुन इन पत जमीनी सतरस पे वुचन लूकन अंदर कुन हदस ताम तशवीश तद सपदमुत वैक्सीनस हवाल अगर वैक्सीन कत करो यम लूक गोड़े कुन बेमार मज मुब्तला आसन क्या तिमन लूकन यह वैक्सीन नुन तो बे अमि वैक्सीन सह बड़ रिएक्शन गसन युस जन अफवाहन मज वन तो लूकन मज तशवीश पैदा सपदमुत क्या तुथ अमल क्या अमि वैक्सीन निश रोजन लूक दूर या यह वैक्सीन त्यूता मुफीद कोरोना वायरस सहित मुकाबल करने बापत सारे लूकन पज अत मुहिम मज शिरकत करें तो यह वैक्सीन नुन। आपने अच्छा सवाल पूछा कि वैक्सीन के बारे में वैक्सीन की साइड इफेक्ट्स है लोगों को इसे करना चाहिए या वैक्सीन करना चाहिए। सबसे पहले मैं ये बोलूँ कि वैक्सीन बहुत जरूरी है कि बीमारी से बचने के लिए हमारे पास वाहिद हथियार अगर जो कोई है वो वैक्सीन ही है। तो वैक्सीन हर किसी को करना चाहिए। अगर किसी को ऑलरेडी कोई बीमारी है जैसे किसी को डायबिटीज है, हाइपरटेंशन, हार्ट की कोई बीमारी है, किडनी की कोई बीमारी है तो उन सबको ये वैक्सीन जल्द अज जल्द लेना चाहिए। वैक्सीन बिल्कुल सेफ है। आज तक कोई खास बड़ा इंसिडेंट नजर में नहीं आया। हाँ इतना दुखा आया है कहीं पर बट ऐसा वैक्सीन बिल्कुल सेफ है। अफवाहों पर ध्यान न दें। हमने सबने घर में बड़े बुजुर्गों ने वैक्सीन किया, हमारे रिश्तेदारों ने किया, मोहल्ले में किया, तो लोकेलिटी में किया और हमारा अपना एक्सपीरियंस जो है अनंतनाग में GMC का पूरा स्टाफ, एजुकेशन डिपार्टमेंट, बाकी अदर डिपार्टमेंट जो है सब लोगों ने वैक्सीनेट किया अपने आप को। तो ऐसा कोई इंसिडेंट नहीं है। अफवाह ध्यान न दे। वैक्सीन तैयार भी कर करें। वैक्सीन हर किसी को करना चाहिए। वैक्सीन से पीछे नहीं रहना चाहिए। हाँ कुछ लोग रूमर्स डालते हैं सोशल मीडिया के जरिए, अफवाहों के जरिए, तो वैक्सीन में कोई ऐसा कुछ नहीं है या कोई मेजर साइड इफेक्ट नहीं है कि जिससे हम बोलेंगे कि वैक्सीनेशन नहीं करना चाहिए। वैक्सीनेशन का अमल कंटिन्यू है। अपनी तरफ से डिपार्टमेंट हर किसी को इसमें इन्वॉल्व करना है, चाहे गवर्नमेंट एडमिनिस्ट्रेटिव ऑफिसर्स हो, रिलीजियस लीडर्स हो, पेशेंट को प्रमोट कर रहे हैं। जैसे हमारे पास मेरे साथ जर्नलिस्ट पोस्ट है, मेरे सब वैक्सीनेट है। तो वैक्सीन के हवाले से मैं बोलूंगा इसमें कोई दूसरी राय नहीं है। एवरीबॉडी शुड वैक्सीनेट ऑन प्रायोरिटी विदाउट एनी डिले। बिल्कुल डॉक्टर साहब वैक्सीन पे प्रत अकिस नुन तो तिकाज अमि सहित हेको कोरोना वायरस सहित मुकाबल करनस मज मजीद मजबूत सपदित। डॉक्टर साहब अख ज़िमनी सवाल वैक्सीन मुहिम कामयाब बनाने बापत हेल्थ वर्कर या यम सर्वेलेंस टीमन मज शामिल चाहे तिम आंगनवाड़ी आशा वर्कर या दोयमन महकमन हिंद मुलाजिम यह वैक्सीन मुहिम कामयाब बनाने बापत घर घर तिम गसन तो लूकन वैक्सीन दिवन, लूकन जान दिवन यह वैक्सीन क्या अमि सहित क्या फायदे पत लूकन तिम अमि तरीक तैयार करन लूक वैक्सीन निन बापत तैयार सपदन। मगर क्या सोशल मीडिया पे क्या फोटोग्राफ क्या वीडियो सपद वायरल यथ मज वुचन आव कि महकमक एहलकार तिमन जायन पे लूकन वैक्सीन दिवन यानी खास मज कम करन। आज तुम पाई वादी कशीर अंदर थल रूनुक सीजन तो अत थल रूनस दौरान युस आबस मज रबि मज कम शख्स आस करन
کیا تمس اتن یہ ویکسین دن صحیح یا یہ تات گائیڈ لائنز خلاف یس محکم طرف جاری کرنے آمت؟ کچھ فوٹوگرافز جو سوشل میڈیا پہ وائرل ہوئے ہیں جن میں میں نے بھی دیکھا کہ کچھ سوشل ورکر جو ہیلتھ ورکرس ہیں کسی کو کھیل میں ویکسین دے رہے ہیں، کسی کو برف میں ویکسین دے رہے ہیں. اس میں اس ایکٹ پر کچھ کرٹیسزم آیا ہے سوشل میڈیا پر، یہ صحیح جگہ نہیں ہے ویکسین دینے کی، یا اگر اس پیشنٹ کو ویکسین کی وجہ سے کوئی ریئیکشن ہو گئی تو اس کھیل میں اس کو کون سنبھالے گا، ٹیک کیئر آف دیٹ پرسن جس کو یہ ویکسین دے رہے ہیں. اس ایکشن کے اس حرکت کے دو پہلو ہیں، میں آپ کو بتانا چاہتا ہوں. ایک تو یہ پہلو ہے کہ ہمارا ملک کبھی ڈیولپڈ کنٹری نہیں ہے، اٹ از اے ڈیولپنگ کنٹری جہاں لوگوں کو اپنا احساس ہو، وہ خود جائیں اپنے آپ کو ویکسینیٹ کرائے. ساتھ ہی یہ بھی ہے کہ اس ہیلتھ کیئر ورکر کی ڈیڈیکیشن آپ دیکھیے، جو بیگ لے کر ویکسینیشن بیگ کٹ لے کر وہاں گیا اور اس آدمی کا عورت کو ویکسینیٹ کیا وہاں پر. تو سائنٹیفکلی اٹ از ناٹ، مطلب اٹ از اس جگہ پر وہ جگہ صحیح نہیں ہے ویکسین کے لیے. تو اگر پیشنٹ کو ریئیکشن ہو جائے گا یا ویکسینیشن دینے کے لیے پراپر پلیس کی ضرورت ہے، ایک ہے وہاں ایسے کنڈیشنز ہونی چاہیے، بالکل کلیئر اور پراپرلی اس کو ویکسین دینا چاہیے. اس پہ مجھے لگتا ہے ڈپارٹمنٹ ہیز آلریڈی ٹیکن اے کال اور آگے ایسا کوئی انسیڈنٹ نہیں آئے گا. تو جو جس کو بھی ویکسین ملے گا وہ ایک پراپر پلیس پہ پراپر طریقے سے مل جائے گا. آگے ایسا کوئی انسیڈنٹ مجھے نہیں لگتا ہوگا. بالکل ڈپارٹمنٹ اور گورنمنٹ. بالکل ڈاکٹر صاحب، پروگرامس مز روز کت کورونا وائرسس حوالے، ویکسینس حوالے، بیٚیہِ تہِ کینٛہہ کرو تۄہہِ نِش کینٛہہ کتھٕ زاننٕچ کوٗشش، مگر کینٛہہ کالر تہِ چھِ اَسہِ سۭتۍ وٕنکٮ۪ن پروگرامس مز موجوٗد تہٕ پروگرامس مز نِمون گۄڈنیُک کالر. ہیلو السلام علیکم. وعلیکم السلام. پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ ڈاکٹر صٲب چھِ تُہنٛز کتھ بوزان، تۄہہِ کیٛاہ چھُ ڈاکٹر صٲبس پرژھُن تہٕ پرژھِو حظ. بہٕ چھُس گاندربل پٮ۪ٹھ حاجی علی محمد شیخ. بالکل ؤنِو پنُن سوال، ڈاکٹر صٲب چھُ بوزان. ڈاکٹر صٲب، اَسہِ چھِ گۄڈنیُک ویکسیٖن ییٚمہِ ساتہٕ یور آو گۄڈٕ کوٚر مےٚ حظ ویکسیٖن ییٚتہِ گاندربلس منٛز حظ. بالکل تُہۍ ؤنِو پنُن سوال. السلام علیکم. وعلیکم السلام. بہٕ چھُس گاندربل پٮ۪ٹھ حاجی علی محمد شیخ حظ. اہن حظ. سر گۄڈنیُک ویکسیٖن کوٚر گاندربل حظ مےٚ. گۄڈنیُک ویکسیٖن حظ کوٚر مےٚ گاندربلس منٛز، اکھ گٔیوٕ 3 رٮ۪تھ حظ جناب. پتہٕ حظ گوٚوُس بہٕ گٔیس جناب اوترٕ بیٚیہِ گاندربل ہسپتال، تِمو تھوٚو مےٚ یہِ حظ یہِ 15 جوٗن ڈیٹ اتھ حظ. ہاں سر. وٕچھِو مےٚ بیٛاکھ ویکسیٖن حظ کرُن، بہٕ گٔیس اوترٕ ہسپتال بیٚیہِ گاندربل. سوال کیا چھُ تُہُنٛد؟ تُہۍ ؤنِو پنُن سوال. سوال چھُ مےٚ حظ گوٚژھ بیٛاکھ ویکسیٖن یُن کرنہٕ حظ. آ جناب. اچھا علی محمد صاحب، تُہۍ اگر ہیلتھ سینٹرس پٮ۪ٹھ گٔیوٕ تِمو کیٛاہ ووٚن تۄہہِ کر چھُ دوٚیِم ڈوز کرُن ویکسیٖن؟ اَسہِ بیٛاکھ ویکسیٖن جناب کرُن، اَسہِ گوٚژھ یہِ بیٛاکھ ویکسیٖن کرنہٕ. تِمو کیٛاہ ووٚن ہیلتھ سینٹر پٮ۪ٹھ کیٛاہ ووٚن تِمو دوٚیِم ڈوز؟ تِمو دوٚپ 15 جوٗن چھُ دوٚپ ڈیٹ جناب. ٹھیٖک حظ چھُ، ٹھیٖک چھُ. مےٚ چھُ کوٚرمُت یہِ حظ یہِ اپریلس منٛز حظ. 6 اپریل کوٚر اَسہِ گاندربل حظ، 6 اپریل کوٚر سر گاندربل انجیکشن ویکسیٖن اَسہِ حظ. 15 جوٗن سر. اہن حظ اہن حظ اہن حظ اہن حظ. میں علی محمد صاحب کو بولنا چاہتا ہوں کہ اگر انہوں نے پہلا ڈوز لیا ہے تو کیپنگ ان ویو ملک میں ویکسین کتنی اویلیبل ہے، ویکسین کی شارٹیج ہے، یا وہ لوگ جن کو ایک ڈوز نہیں ملا. کچھ لوگ ہیں جنہوں نے 1 ڈوز لیا ہے، تو کچھ لوگوں نے ابھی 1 ڈوز بھی نہیں لیا ہے جو 18 سے 45 سال کی عمر میں ہے. تو جو گورنمنٹ نے ایک اسٹریٹجی بنائی ہے کہ ایٹ لیسٹ میجر چنک آف دا پاپولیشن جو ہے ان کو 1 ڈوز ملے گا. تو اس کو جو ہیلتھ سینٹر والوں نے جو ڈیٹ دیا ہے، اس کو چاہیے کہ اسی ڈیٹ سے اپنے آپ کو ویکسینیٹ کرائے، کوئی جلدی کرنے کی ضرورت نہیں ہے. علی محمد صاحب کہاں جلدی ضرورت جلدی کرنی چاہیے. یہ ہیلتھ سینٹر وٲلۍ تۄہہِ ڈیٹ دِنو، تُہۍ دٔپۍزیو تَمی دۄہ دوٚیِم ڈوز کرنٲیزیو تُہۍ تَمی دۄہ. بالکل ڈاکٹر صٲب، بیٚیہِ کینٛہہ کالر چھِ اَسہِ سۭتۍ. ہیلو السلام علیکم. وعلیکم السلام. پنُن ناو ؤنِو، کتہِ پٮ۪ٹھ چھِو؟ ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن تُہۍ پرژھِو، تِم چھِ تُہنٛز کتھ بوزان. بہٕ حظ چھُس پیٖر مُشتاق سرینگرٕ پٮ۪ٹھ. بالکل مشتاق صٲب پرژھِو تُہۍ ڈاکٹر صٲبس کیٛاہ چھُ پرژھُن، تِم چھِ بوزان. مےٚ چھُنہٕ سوال پرژھُن کٕہٕنۍ، اَکٕے گُزٲرِش کرٕ بہٕ. مےٚ ویری ہیپی وِتھ یور پروگرام.
تو یہ واریاہ رُت پروگرام. بہٕ چھُس اَکٕے چیٖز گُزٲرِش کران یِمن ڈاکٹر صٲبن ؤنۍ تِم چھِ سٲنی یِم چھِ کٲشِرۍ یِم چھِ اولادٕے اَسہِ یا چھِ برابری منٛز یِمن وۄنۍ کٔرۍتو اَکٕے گُزٲرِش میٛٲنۍ کہِ یۄس تہِ کَتھ یِم کرن کٲشرِس منٛز کرن. بالکل اگر کٲشرِس منٛز یِم کَتھ کرن سو وی کین انڈرسٹینڈ دیٹ باقٕے مطلب ترٛٲیِو تُہۍ سٲنۍ چھِ وُنہِ تہِ 35% ایجوکیشن کٔشیٖرِ منٛز وُنہِ چھُنہٕ یُس زن وۄنۍ داندٕواڑس منٛز چھُ یِمن چھِ اَسہِ پانس پتہ داندٕواڑ چھُ اپٲرۍ یہِ حظ بٔڑ جالن چھُ یا ٹنگمرگ چھُ یا باقٕے چھِ آرپلُک ہیرِم ایریا چھُ یا باقٕے بٔنِم ایریا چھِ یِم چھِ سٲری ان پڑھ قریٖب قریٖب چھِ مےٚ میکسِمم 35% اَسہِ ایجوکیشن بہٕ کرٕ اَکٕے گُزٲرِش یِمن کہِ یِم کرہن یہِ حظ یہِ کتھ کرہن کٲشرِس منٛز میٖٹھِس کٲشرِس منٛز یُس زن أسۍ پنٕنۍ لینگویج مشتاق صٲب تُہنٛز تجویٖز چھِ صحیح تہٕ ڈاکٹر صٲب تہِ چھِ یہِ کتھ مےٚ وُچھ اوترٕ اکھ ڈاکٹر صٲب اوس تۄہہِ ییٚجبیاریُک سُہ اوس صرف انگریٖز کران. ہاو کم اٹ از کہ مےٚ چھُس اکھ گرس منٛز اکھ پوٚرمُت لیوٚکھمُت باقٕے چھُ مےٚ گرا ان پڑھٕے. اچھا بیٚیہِ اوس مےٚ گُزٲرِش ڈاکٹر صٲبس ووٚنمُت کہِ مطلب یُس زن یہِ تُہُنٛد یہِ پروگرام چھُ یہِ کٔرۍتو بڑٕ یعنی بجاے 1 گٲنٹہٕ کٔرۍتو تُہۍ یہِ 1 گٲنٹہٕ تیار بیٚیہِ چھُنہٕ کِہینۍ باقٕے چھِو تُہۍ تجویٖز واتناوو أسۍ پننِس اتھارٹی تام یۄس تۄہہِ تجویٖز تھٲوٕ سۄ تہِ واتہِ تہٕ بیٚیہِ ڈاکٹر صٲب چھِ پانہٕ تہِ بوزان سٲنۍ کوٗشِش چھِ یِہوے کہِ یۄس پنٕنۍ زبان چھِ اَسہِ أتھۍ پننہِ زبٲنۍ منٛز تِکیازِ یِتھ پٲٹھۍ تۄہہِ تہِ ووٚنوُ کہِ واریاہ پاپولیشن چھِ سۄ یِم زن نہٕ پٔرمٕتۍ لیکھمٕتۍ چھِ کینٛہہ تہٕ تِمن چھِ پننہِ زبٲنۍ منٛز یہِ کتھ فِکرِ تارنس منٛز یہِ چھُنہٕ بٔلکہِ امہِ موٗجوٗب کہِ تِمن ترِ کتھ فِکرِ بٔلکہِ چھُ یہِ امہِ موٗجوٗب تہِ یۄس زن انتظامیہ طرفہٕ اکھ مُہِم شروٗع کرنہٕ آیہِ شاید یوٚدوے یِمن پننہِ زبٲنۍ منٛز یہِ کتھ وننہٕ یی تِمن ترِ یہِ زیادٕ پہمتھ فِکرِ بجایہِ کہِ اردوٗ یا انگریٖزیس منٛز کرو کتھ. تُہنٛز تجویٖز چھِ صحیح تہٕ ڈاکٹر صٲبُن تہِ وٕچھو اتھ منٛز کیاہ آسہِ ڈاکٹر صٲبُن تہٕ بہرحال بیٚیہِ تہِ کینٛہہ کالر چھِ اسہِ سۭتۍ پروگرامس منٛز تِم تہِ کرہوکھ شٲمِل حال. ہلو السلام علیکم. وعلیکم السلام. پنُن ناو ؤنِو کتہِ پٮ۪ٹھ چھُو ڈاکٹر صٲبس کیاہ چھُ پرژھُن تہٕ پرژھتو حظ. مےٚ چھُ ناو عبدالرشیٖد بٹ بہٕ چھُس بسان TC ڈِپو بارتھنا. بالکل رشیٖد صٲب پرژھِو ڈاکٹر صٲبس کیاہ چھُ پرژھُن. مےٚ کوٚر جناب راتھ اوترٕ ویکسیٖن تہٕ بہٕ چھُس اکھ بیاکھ انجیکشن سُہ ویکسیٖن اکھ کران ایلرجی ہُنٛد سُہ کرا بہٕ وۄنۍ کِنہٕ نہ سُہ کرٕ نہٕ بہٕ وۄنۍ کِنہٕ سُہ اوسُس بہٕ کران سپتمبرس منٛز. کُس انجیکشن چھُو بیٚیہِ تُہۍ کران ایلرجی ہُنٛد تُہۍ ہیٚکِوٕ تمیُک ناو ؤنِتھ. انفلنزا تُہۍ چھِو حظ کران سُہ ویکسیٖن. ہلو ہلو نہ یِم نہ کینٛہہ. ہیلو اہن حظ رشیٖد صٲب کُس حظ انجیکشن چھُو تُہۍ چھُو ناو تمیُک یاد کُس انجیکشن مےٚ نہ چھُنہٕ پوٚرمُت لیوٚکھمُت تہِ نہٕ کینٛہہ بہٕ اوسُس سُہ انجیکشن کران مےٚ اوس نہٕ تمہِ سۭتۍ ایلرجی پتہٕ گژھان سُہ ژاس واس گژھان کینٛہہ سُہ گژھان سُہ آ ویکسیٖن کوٚر اَسہِ مگر راتھ. بالکل ڈاکٹر صٲب بیٚیہِ کینٛہہ کالر چھِ اسہِ سۭتۍ. ہلو السلام علیکم. وعلیکم السلام. پنُن ناو ؤنِو کتہِ پٮ۪ٹھ چھُو ڈاکٹر صٲبس کیاہ چھُ پرژھُن تِمن پرژھِو تِم چھِ تُہنٛز کتھ بوزان. مےٚ چھُ ناو غلام نبی بہٕ چھُس آلورا شوپیان پٮ۪ٹھ. بالکل غلام نبی صٲب تُہۍ ؤنِو پنٕنۍ کتھ ڈاکٹر صٲب چھُ بوزان. مےٚ کیٛاہ چھُ ہفتس منٛز گژھان 2 دۄہن بلغم سیٖنس منٛز 2 دۄہ چھُ آٹومیٹِکلی ٹھیٖک گژھان بیاکھ ہفتہٕ گژھان تہٕ 2 دۄہ چھُ گژھان بیٚیہِ. غلام صٲب تُہُنٛد عُمر کۭژاہ چھُ تہٕ تُہۍ ما چھِو سموٗتھر سگریٹ یا تماکُک استعمال ما چھِو تُہۍ کران. ہیلو ہاں غلام صٲب تُہۍ ؤنِو پنٕنۍ عُمر کۭژاہ چھُو تۄہہِ بیٚیہِ ما چھِو تماکُک یا سگریٹُک استعمال تُہۍ کران. دوا حظ نہ استعمال چھُس نہٕ کِہینۍ کران. سگریٹ یا تماکُک ما استعمال. نہ حظ نہ تمبلُک نہٕ کِہینۍ نہٕ ٹوٹل نہٕ کانٛہہ نشے. عُمر کۭژاہ چھُو تۄہہِ. اہن حظ تقریٖباً کۭژاہ چھِ 60 ؤری چھا 50 ؤری چھا 70 ؤری چھا. ہیلو اہن حظ عُمر چھُ ؤنِو غلام نبی صٲب عُمر کۭژاہ چھُ تۄہہِ. نہ حظ بہٕ چھُس نہٕ تموک چٮ۪وان. عُمر کۭژاہ چھِ عُمر آپ کی عُمر پوٗچھا. وٲنٛس کیٛاہ چھِ تۄہہِ وٲنٛس ؤنِو ڈاکٹر صٲب. 56 مےٚ چھُ یہِ وَنُن
अक्सर ये कशीर में आप दौर दिवन विष्णु जात हम चीज़ वन का डाटा में विषम जैसे COPD या वन से या ब्रोंकाइटिस से मानन विष्णु अक्सर गस्तम खास कर पंचायत वो जो पता है जात हम किमान में सीरियल का तामु कैसे चला दुनिया में एलर्जी है विष्णु प्रेवेंट को जो दाम दुआरा तो थोड़ा गस्तम हवा खेले तो फिर डॉक्टर सिस्टम एटलीस्ट लोकल डॉक्टर्स का बात क्रिश्चियंस में तो इस संकीर्ण पर तो इस विंडो पानी के कंपेयर टू सीरियस नजर आप क्या चुका है ये टेस्ट में पेन करें सुमा था ये दवा डॉक्टर साहब क्या कॉलर चाहे से हेलो हेलो डॉक्टर साहब इसका बे क्या कॉलर प्रोग्राम्स में शमूलियत करन तो कोरोना वायरस हवाल तो वैक्सीन हवाल ते करो मज कत बे क्या कॉलर ति से हेलो हेलो अस्सलाम वालेकुम वालेकुम अस्सलाम पन नाव वनियो कत पे डॉक्टर साहब क्या प्रसन तिम बोजन अब्दुल मजीद हेलो बिल्कुल डॉक्टर साहब बोजन तो ये कोरोना मतलब वैसा होता है कि बात जोनी गमुची वैक्सीन पैक्सीन से गसान अगर कस कोरोना तमिस पानस खबर आसान मगर तमिस इंजेक्शन करान सह पे मरित गसान यह कत हदस तान पजर यह बिल्कुल बेबुनियाद वैक्सीन से प्रॉब्लम गसान कस मामूली तफ गसित इंजेक्शन कोर बाकी वैक्सीन बिल्कुल सेफ मैंने किया, सबने किया, मेरे गवाहों ने किया, मेरे दोस्तों ने किया, तो मेरे डिपार्टमेंट में सब लोगों ने किया। ऐसी कोई जो वैक्सीन है तो पर्सनली तो वैक्सीन आराम सा वैक्सीन जो बिल्कुल सेफ तो यह बचाए कोरोना निशन अगर सेकंड वेव कम कम गसी मगर थर्ड वेव किसी दफन की इसलिए वो बेहतर वक्त पन्निस पानस वैक्सीन करो कह प्रॉब्लम वैक्सीन से। डॉक्टर साहब बे क्या कॉलर चाहे हेलो हेलो अस्सलाम वालेकुम वालेकुम अस्सलाम पन नाव वनियो कत पे डॉक्टर साहब क्या प्रसन तिम बोजन त्राल पाइबल पे त्राल पाइबल पे जनाब मोहतरम कोर वैक्सीन कर पत गोस बह दम लट तोर लिहाजा कर तमो वो दोपुक है ना 45 दो यीजो बिल्कुल पता कर मैं क्या है करू दम वैक्सीन तमो दोप ना 5-6 दो पे गन वो गई लिहाजा कर 5-6 दो यीयू मगर बकायातन कर्मुत कह तो ना योर आमित कह योर आमुत कहें वैक्सीन कोर्मुत तिमन पज नियरेस्ट हेल्थ गसुन पन नाव तिमन वन नाव इंदराज करनाउन तिम करें वैक्सीन तिहंद खतर इंतजाम तथ पे दिन लोकल अथॉरिटीज त्राल तिम करें तथ पे हेल्थ सेंटर वेल्थ सेंटर वल तिम करें तथ पे गौर कि यिंदिस एरिया मज करो वैक्सीन बाकी पान ओनमुत तुम दो 5-6 दह या कल ओनमुत हेल्थ सेंटर वालों इन पज तिमन फॉलो कर वैक्सीन वुन एडमिनिस्ट्रेशन वुन कि वैक्सीन कोता अवेलेबल कम से कम गोस 8 डोज दिन बाकी पॉपुलेशन दिन जो डेट इसको दिया गया है अमिस पे डेटस पे ब्रो कुन गन पानस वैक्सीन करनाउन बेम बाकी घर वाल वैक्सीन वन करना आव क्या तिमन तज जिस लोकल हेल्थ सेंटर तिमन निशन गन तिमन इन्फॉर्म कर पानस वैक्सीन करनाउन। डॉक्टर साहब बे क्या कॉलर चाहे हेलो हेलो अस्सलाम वालेकुम वालेकुम अस्सलाम पन नाव वनियो कत पे डॉक्टर साहब क्या प्रसन तिम तुज कत बोजन मोहम्मद जमाल हबा शानपुर पे बिल्कुल प्रिस तो डॉक्टर साहब क्या प्रसन कोविड टेस्ट प्राइवेट सो नेगेटिव पॉजिटिव तक बारस वो तम पे क्या दम रेट को टेस्ट त्रेम रेट को टेस्ट सो नो टेस्ट त्रोस के तथ सैंपल रोड अच्छा वही टेस्ट सवाल क्या से प्रश्न को हेलो शायद गो इन रबत मुनकत ब्या कॉलर चाहे लाइन पे हेलो हेलो पन नाव वनियो कत पे डॉक्टर साहब क्या प्रसन तिम तुज कत बोजन
بالکل پرستو ڈاکٹر صاحب کیا پرسن. السلام علیکم. السلام علیکم. جناب مجھے پرسن اس سارے کھت زیادہ پروٹیکشن کریں روز امہ کووڈ بیمار نش سیف. اہن بہت ضرور تھی پرسان یہ سارے کھت زیادہ سیف کیا کریں کم تربیت کرنا روز امہ کووڈ نش سیف. بالکل بالکل بہ کر تھی ون چیز احتیاطی تدابیر تو ویکسنیشن. احتیاطی تدابیر من پان ڈسٹنس تھو 2 گز دوری ماسک ضروری ماسک تھو پانس درمیانس مز گیپ تھو اگر کھانا پیشنٹ ژاس باسان یا تفت باسان سہ الگ تھون باقی گھر والن نش الگ کمرس مز تو بیٚیہِ بار بار پن ات چھلن صاف صفائی تھون ہینڈ واش سینیٹائزر صابن استعمال کریں بیٚیہِ ہیلدی غذا مگر یوت کرت تہ ہیکو وائرس کمپلیٹلی رکٲوِتھ دمٲیِتھ کینٛہہ. تو امہ خاطر پانس مز امیونٹی ان یتھ مز ونان کہ پانس مز گژھِ اکھ طاقت وائرسس خلاف ہیکو لگت تمہ خاطر ویکسنیشن. زٕ چیز ون مےٚ اکھ ون مےٚ پرکاشنز تو بیٚیہِ ون مےٚ ویکسنیشن. یُس ویکسین کٔرِتھ آسہِ تٔمِس چھُنہٕ وائرس اٹیک کران کینٛہہ. تو بیسٹ اس وقت ہے کہ ہمارے لیے ہم ویکسینیٹ کرائیں اپنے آپ کو, اپنے گھر والوں کو اور اپنے پڑوسیوں کو یا نیئر ڈیئر ونس ہر کس بنو پنہ لیول پہ ویکسین کر سا بچہ بتت بیٚیہِ ویکسین سۭتۍ اکھ سُہ نفر بچن یُس ویکسین کر پانس بیٚیہِ چھُنہٕ سُہ بیٚیِس تہِ لارناوان یہِ بٮ۪مٲرۍ کینٛہہ. اگر کانٛہہ نفر ییٚمِس نہٕ ویکسین کٔرِتھ آسہِ اکھ چھُ سُہ پانہٕ اِنفیکٹ گژھان پانس تٔمِس نۄقصان گژھان. بیٚیہِ یوٚت سُہ گژھِ کُنہِ جایہِ گژھِ کٲنٛسہِ رِشتہٕ دار سُنٛد کُنہِ دُکانس پٮ۪ٹھ گژھِ ہاسپٹلس پٮ۪ٹھ گژھِ جہاں جہاں وہ جائے گا لوگوں کو انفیکٹ کرے گا. یہ اکھ چین بنان سہ دنیا سے انفیکٹ کران. پریکاشنز ماسک لاگن ہینڈ واش ڈسٹنس تھاؤن تو بیٚیہِ ووٚن مےٚ ویکسنیشن یوٗتاہ جلدی پاسبل گژھِ تیوٗتاہ. بالکل ڈاکٹر صاحب پروگرامس مز وقت کمی کن ہیکو زیادہ کت کرت کی تو مگر نیرنے برو روز میون آخری سوال یت پہ تھی تہ پروگرامس مز وچھو کئی علاقوں پہ کر لوکو کال تو اوور آل لوکن ہند اس ون تہ باسان یت پہ انتظامیہ طرف یا محکمہ صحت طرف ویکسین مہم تیز کرنس حوالہ قدم تلنے آئے تتھے پہ ضرورت زانکاری پروگرامن ہند یہ سنز کرنے تاکہ ویکسین کرنے باپت ین لوگ تیار کرنے تمن یہ زان فراہم کرنے یم زن افواہ ان من حقیقت کان بلکہ یہ لوکن من زان فراہم کرنے تاکہ تم گھن ذاتی طور تیار یہ ویکسین نن خاطر. بالکل بہت تھی ستن 100% اتفاق کران. دور دراز علاقوں پہ کالز کران. کچھ لوگوں کو ابھی بھی بہت کنفیوژن ہے. واریاہن لکن ہند دماغن من تراؤن آمت واریاہ کی. انتظامیہ کو ایک سائڈ سے ویکسینیشن ڈرائیو کو ایسے ہی چلانا ہے تیز. دوسری سائڈ سے ہمیں سارے جو ہیڈ آف دا سوسائٹی ہے لوگ ذمہ دار لوگ سوسائٹی میں تک من پانچ سرپنچ آتا ہے ریلیجس لیڈرس آتے ہیں مسجدن ہند امام ان ایڈیشن ٹو دا گورنمنٹ امپلائز جس میں بڑے بڑے ٹیچر یا سوشل میڈیا یوزرس یا جرنلسٹس سب کو اویئر کرائیں سب کو یہ بتائیں کہ ویکسین بالکل سیف. یہی ایک ہتھیار ہے جس سے ہم اس بیماری کو روک سکتے ہیں اور اس بیماری پر قابو پا سکتے ہیں. جب ساری ویکسین یہ کرن دور ہیکو دور تھوت پتہ کینٛہہ وقت پتہ بنہ بیٚیہِ یُس یہ 2019 برونٹھ سوسائٹی تھی سوسائٹی مگر مقصد بہت یہ ویکسین بہت ضروری ہے. لوگوں کے دلوں اور دماغ سے یہ شک و شبہ نکالنا ہے کہ ویکسین سے کیا گھن. یہ ویکسین بالکل سیف ہے. ڈاکٹروں نے کیا, سارے گورنمنٹ ملازموں نے کیا. لوکل ٹاؤنن مز تقریباً کچھ ڈسٹرکٹس میں تو رورل پاپولیشن میں بھی یہ لائک شوپیان میں بہت سارے علاقوں میں ویکسینیشن 100% ہوئی ہے. بہت تھی گزارش کرن میڈیا کے بہت سارے لوگوں کو اسپیشلی گلستان. ایک تو میں آپ کو مبارک کرتا ہوں کہ آپ نے یہ اویئرنیس پروگرام جو کامن انٹرسٹ کے لیے لوگوں کی آپ نے اس کو لانچ کیا تو اس کو کنٹینیو کرتے رہیے اور اویئرنیس پھیلاتے رہیے. انشاءاللہ ہم اپنا گول اچیو کریں گے انشاءاللہ. ڈاکٹر صاحب تہد سٹھا شکریہ موجودہ صورت حالس مز کوڑو تہ پن قیمتی وقت تہ آیو سٲنِس پروگرامس مز. تو ناظرین محترم یم ڈاکٹر فیاض احمد بٹ یم زن گورنمنٹ میڈیکل کالج اننت ناگس مز پن فرائض انجام دیوان تو پروگرامس مز فی الحال یُتُے 7 بج تو شام 9 بج سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات. توٚتام دِیِو اجازت. خۄدایس حوالہٕ.